میانے عزیزو رشتس اندر گو ساری کھت عظیم رشت مالس ماج رشت ساری کھت بوڑ رشت کس گو مالس ماج ہند رشت یمو دیو مز تہ گو ماج ہند اک صحابن دوپ مے کسند حق خدائس تو خدائے سندس رسولس پت سم فرمائس ام کا ماج ہند دپن ادہ تم پت فرمائس ام کا ماج ہند دپن ادہ تم پت فرمائس ام کا ماج ہند دپن پت دپ فرمائس اباک مل سو تری لٹ کسند فرمائس ماشاء اللہ کیا ماجی آن زیادہ تکلیف وت مت یہ بچہ پرورش کرنس یہ بچہ رچنس اندر یہ گھس فرصت آن بہ ونہ تھی ماجی ہند حقوق مالس ماجہ ہند حق مشہور حدیث کیا اچھن تگان دلیل ولیل وننے کی ہے بوٹ کھور اس پھلن جائے گٹھ اس پھلن جائے سہ کس مکلو سہ زمانہ دلیل گھس آن قرآن ست یا حدیث اس ادب المفرد حدیث کتاب ہند نام لکھن وول امام بخاری روایت کرن عبداللہ بن عمر رضی اللہ تعالیٰ دپان بہس اک دہ کعبس کران طواف بہس کعبس کران طواف حج کوسا عمرہ اوسا یم اور گمت یا یمن گسن آسن طواف افاضہ کیا گو طواف قدوم کیا گو طواف ودا کیا گو اس پتہ ہچن پیون تمن عبداللہ بن عمر دپان مے وچھ طواف کران کعبس جوان مگر ام تھومت بور گنڈت پتی شانن پیٹ یہ بور ہیت کران طواف تت چھ عذاب گسن چپن تہ گبن یم گمت آسن تو ہا عبداللہ بن عمر دپان بہ سوچان یہ کوتاہ کم عقل یہ بور تھی نبر کن حربس من کن جائے مسجد یت تھی حرم پاکس اندر کیا ژور نی سکا آرام سان کر طواف ام یل طواف مکلو کر سات چکر کعبس اندو اندو گو اک طواف سات چکر اندس کعبس یل کرو اندو اندو یہ گو اک طواف مکمل ام پت آسان نماز زرکز پرنی مقام ابراہیم کس سائڈس اندر اگر نہ تتین جائے آس تیل ہکو کن تائے حرمس اندر پھر تھوا تو یاد عبداللہ بن عمر دپان یہ جوان گو نماز زرکز پرنی مے دوپ بہ وچھ کیا بور ہیت کیا کور طواف دپان ام تھو وی بور پتھر پرن نماز ابن عمر دپان مت پری نماز زرکز ام پت پرس میں جوانس ہے بایا ہے گبریا ژ کت سا آس بہس یمن آس بہ آس یمن پہ مگر ون تھو ثے یہ بور پتھر چی عذاب گومت کب اس گومت یہ بور ہیت دپان امس جوانس ووت اوش ابن عمر دپان امس جوانس ووت اوش مس ہے مے وی نی مے پیوی بور تھی ہے پتھر آرام سان کر طواف یہ جوان لگوم ون یہ نہ بور یہ مے موزور موج یہ مے پھکن پہ موزور موج گنڈت یہ ہے نا طواف کر طواف ول حض کر میان ماج سات یہ کیا یت اندر گنڈت یہ کرن طواف یہ نہ بور مے ماشاء اللہ ابن عمرس تہ ووت اوش دپان یت تہ آسیا کان جوانا اس پنہ ماج کرنائی کانس دپان کعبک طواف یہ ماچھ لکٹ کت یہ جوان لوگس ون دنس بہ حس غریب نوسم کرائے دنس طاقت اونٹ انہا یا گڑ انہا کرائے یہ حض مے یمن پہ پن شانن پہ طواف کرن صفا مروا کرنا منا نمن عرفات نمن مزدلفہ نمن واپس نمن گھر تان عبداللہ بن عمرس ادری در تیوت آس ودن دپان ماشاء اللہ امس جوان سنز عظیم عمل کی میانے عزیز نوجوانو مالس ماج ہند ماج ہند ادب تہ احترام کیازہ امس آسان واریا مصیبت تلم یہ بچہ پرورش کرنس عبداللہ بن عمرس لوگ یہ جوان وی وننے دنس اے فاروق عزب سنی فرزند کعبہ کس خدائے سن چھ قسم قسم کسن تھونس نتس ون پنندری میری کعبچ دری نبی سری ابراہیم علیہ السلام سری موسیٰ کلیم اللہ سری ہس نا ون اد کیا ونس کعبہ کس خدائے سن چھ قسم کس ہند قسم ہاؤن گنا چاہے نبی سن تہ اتن کتھی باقی صبر دنس کعبہ کس خدائے سن چھ قسم مے وتھیا ماجہ ہند حق نق یہ کرنس عبداللہ بن عمرن دس اخ دود گول تہ وتھ اخ دود گول تی وتھی نکھ تسالو نبی ول رحام رب دپان پرسو تہ قیامت کی دو مے زانوا بی پرسو رشتہ سے کیا سلوک کرو رشتہ اندر دسوا نظر گزر ابن ماجہ ابو داود دون حدیث ان کتابن اندر شی روایت فرماون سید البرسلین صلی اللہ علیہ وسلم یم شخصن رشتہ چوٹ دور روون ہے یم چھ غریب ہے کس گشک نظر دین وائرن کوڑی بالے نکھ ہے ون کس گھس نظر دے مے یپ کٹائی ول آمت برائے ول آمت فرصت آئم نا ماسس اخ بیمار ہاں فلانس اخ دود مگر مے آئی فرصت نظر دنس کی اس کمزور پہ فرمو یم رشتہ چوٹ تم چوٹ پن پان خدائس نش رسول کریم یل یمن دون نش چوٹن پتہ کس حض ہیس دم
کِنہٕ حضرت پیٖر دَپیس پَتہٕ بُتُلن نَکھن تَپُر تار فرموُکھ ییٚمہِ رِشتہٕ نزدیٖک نیوٗ دوٗریومُت رِشتہٕ دار پَتھر پیومُت رِشتہٕ دار خاص کر غریٖب رِشتہٕ دار کمزور رِشتہٕ دار یتیٖم رِشتہٕ دار بوٚڑ مۄہنیوٗ گوٚژھ یورے کھالُن یورے دِژنس نظر یورے دوٚپنس بہٕ ما یِمے بکار یورے دوٚپنس ہے کینٛہہ چیٖز ما چھے کٔمی ہے مےٚ بوٗز ژےٚ چھُے بٔچی نکھوالٕے مےٚ لایق با کینٛہہ حُکُم بہٕ ما کرٕ کینٛہہ وَل فلٲنۍ چیٖز اَنہٕ بہٕ یورے گوٚوُس فرموُکھ ییٚمۍ یہِ کوٚر تٔمۍ نیوٗ پَنُن پان نزدیٖک خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس صلی اللہ علیہ وسلم اور محدثین ابی حدیث کِس شرحس اندر لیکھن یہِ عمل تہِ کَریس قیامت کہِ دۄہ شفاعت. اَسہِ چھِنہ أڑۍ دَپان ہے نٮ۪ماز گٔے یِہٕنٛزٕے ڈِسپٕلِن حظ بَڑٕ وٕچھُن گژھِ یُن ہَتھ حظ خۄطبہٕ کیٛاہ چھُ پَران مگر پرٛٮ۪تھ کیٛاہ حظ چھُکھ یِم چھِنہٕ شفاعت مانان أسۍ چھِ شفاعت تہِ مانان أسۍ چھِ وسالت تہِ مانان تِمن عملن ہُنٛد یِم بیان فرمایہِ سید المرسلیٖن صلی اللہ علیہ وسلم. یہِ عمل تہِ کَریس قیامت کہِ دۄہ شفاعت در دربارِ اللہ. یہِ عمل تہِ بَنیس وسیٖلہٕ در دربارِ حضرتی اللہ. ییٚلہِ أمۍ رُت آسہِ کوٚرمُت غریٖب رِشتہٕ دارس غریٖب ہمسایَس رٔتۍ نیک وَرتاو آسن کوٚرمُت غریٖب ہمسایَس.